وشو الشيخ ابن باز ونا ولا يجوز التساهل في ذلك مع البنات الصغار اتمس باز نه تساهل كرن لاكچر بچي هي دس بارس مس كي چلا لاكچر بچي اس تي منو گڑو سپنٹ تي يم باقي نا لاكچر پٹھ تي من کي الگ پن يست من ڈریس آسان لان تربيتهن عليه كاز اگر تي من ات پٹھ تربيت کرو تمس تي کي گسي يفضي اعتيادهن له سوشوات ناواني منچ پت امي عادت گسا سٲنِس علاقَس منٛز چھِ اَکھ لۄکٕٹ بٔچی تٔمِس لوگ تِمو گۄڈٕ پٮ۪ٹھٕ پٮ۪نٛٹ سۄ چھَنہٕ وۄنۍ مانٲنی سۄ چھِ وۄنۍ گٔمٕژ مٲنۍتو سٮ۪کَنڈَس تھٲڈَس فورتھَس مےٚ باسان اَمہِ کھۄتہٕ زیادٕ سۄ چھَنہٕ مانان فِراک یَزار لاگٕنۍ سۄ چھِ بِلکُل ژٔٹِتھ ژھٕنان سۄ وَنان مےٚ چھُ لاگُن سۄ چھَنہٕ مانٲنی سۄ چھِ وَنان نہ بہٕ چھُس لٔڑکہٕ حالانکہِ سۄ چھِ کوٗر حظ بِلکُل مگر تٔمِس چھِ تِمو گۄڈٕ پٮ۪ٹھَے کوٚرمُت عادت کَمَن ہُنٛد لٔڑکہٕ پَلو سۄ چھَنہٕ مانان آز وۄنۍ ہُم لاگٕنۍ نہ مَس تھاوان زیوٗٹھ نہ کینٛہہ تہٕ یہِ چھُ گژھان تھٲیِو وَن وکراہیتہن لما سواہ اذا کبرنا وَنان بیٚیہِ چھِ پَتہٕ تِم ناپَسنٛد کَران اَمہِ بغٲر بَدَل لِباسَس ییٚلہِ تِم کیٛاہ ییٚمہِ ساتہٕ تِم بَجہِ گژھان چھِنہ یی یُس بہٕ وَنان تُہۍ پَتہٕ چھِ یِم ناپَسنٛد کَران ہُتھ اَصٕل لِباسَس فَیَقَعُ بِذٰلِکَ الْفَسَادُ وَالْمَحْظُورُ وَالْفِتْنَةُ الْمَخُوفَة اَمہِ سۭتۍ چھُ گژھان فساد اور بیٚیہِ تِم چیٖز یِم بَڑٕ خطرناک چھِ آسان اور فِتنا یُس بَڑٕ خوف زدہ کَرَن وول چھُ آسان اَلَّتِی وَقَعَ فِیهَا الْکَبِیرَاتُ مِنَ النِّسَاءِ یَتھ منٛز پوٚتُس یِم بَجہِ زَنہِ تہِ چھِ آسان پَتہٕ واقعہ گٔمٕژ ہُم لۄکچہِ تہِ چھِ پَتہٕ یہِ کَران تِم چھِنہٕ مانان اَمہِ بغٲر کانٛہہ لِباس لاگُن وۄنۍ یَتھ بَچہِ یَتھ پٮ۪ٹھ بَچَس تربیت گژھِ تٔتھۍ پٮ۪ٹھ چھُ سُہ چھُنہٕ پَتہٕ مانان بٔڑِس سُہ چینٛج کَرُن یِہوے مَسلہٕ چھُ کَٹایہِ مُتعلِق تہِ لۄکچہِ بٔچی چھِنہ پَتہٕ وَنان بایِز کَٹ کَروس چھِنہ وَنان یہِ چھُ غلط تٔمِس چھُنہٕ پانَس گۄناہ کینٛہہ سُہ چھُ تٔمۍ سٕنٛز مٲلِس ماجہِ گۄناہ گوٚو یہِ چھُنہٕ صحیح کَتھ چاہے کُس تہِ کَرِ چاہے مےٚ تہِ چھِ کوٗر فار ایٚگزامپٕل بہٕ تہِ زَن کَرٕ تٔمِس بایِز کَٹ پَتہٕ چھُ تٔمِس جٲیِز گژھان نہ میٛانہِ کورِ چھُ زیوٗٹھ مَس آمُت تٔمِس چھِ کیٛاہ مےٚ ووٚن ووٚنمُت گٔژھنَس تھوڑا زیوٗٹھ پَہَم تہٕ پَتہٕ کَرووس لٔٹۍ مگر پَتہٕ ہٮ۪کوس یُتھُے تٔمِس زیادٕ زیٖٹھ پَتہٕ ہٮ۪کو ژھوٚٹ کٔرِتھ لیکِن تٔمِس گژھِ نہٕ مُشابہت لٔڑکَن سۭتۍ گژھٕنۍ بِلکُل اَتھ منٛز چھِ پٮ۪وان سانٮ۪ن گَرِکٮ۪ن ما چھِ آسان پَتہ کُنہِ ساتہٕ کینٛہہ تہِ وَنان ہے أمِس گژھِ گَرم أمِس گژھِ پھلٲنۍ چیٖز أمِس گژھِ فِستٲنۍ چیٖز گٔژھِنَس مگر یہِ کَرووس نہٕ سِوَے اگر بٮ۪مار گژھِ ہۄلہٲج وۄلہٲج نیرٮ۪س تیٚلہِ ہٮ۪کو کٲسِتھ تَمہِ ساتہٕ چھِنہٕ وَنان ہۄلہٲج منٛز گژھِ کاسُن نٮ۪بر اللہ تعالیٰ کٔرِنۍ سارنٕے حِفاظت.